Auzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Avval cemaat sindi otaktı bacho. Assalamu aleykum ve rahmetullahi ve berekatuh. English subject used to chi. Tasmanız karo is kam az es ucho. Izen es winu sabah pur yatmaz. Da bu kara thoda koşiş ye zanış ye tah kota chu yi hishmat. Tah kota thu su yad. Tuhi kota şu tat pattern vikinis ubur. Em khatır şimdi yetit ak chart ak yat boards per banomu. Tuhi şu vuchan. Yat chart şimdi trihis kirmek. Yuvar kainin çikin şakla bana yat. Manz bağ şimdi ki English letter likmek. A, B, C, D, E. Şimdi manz bağ likmek yetit. Kovri antı şimdi patki şakla bana yat. Har kün şakla şi pan panun. Angrizi po nav kihanet ki kan word is yakan. انگریزی پٹن ام شکل ناو لکھن تہ چھ وچھن یس ام شکل ناو چھ انگریزی پٹ ایمن سکیم ہی لیٹر سچ سٹارٹ ایم منز گسان کیم سیتن کرون اس سٹارٹ لکھن تہ گڈ ایم بروٹ ج تو ونی جوابات بہ کر تہ تھوڑا بہت ایمن شکلن متعلق دم تہ زان پہچان تہ کیز شکل پر زنان اس مز مان گسہ تہ کن جاین مشکلات پود تہ بہ ون تہ گڑ شکلن ہند تمام شکلن ہند ناو یم سائڈ یم سائڈ تہ تاکہ تہ گھس پہ رلاؤن آسان گڈی شکل یہ وچان بیٹ بیٹ یم سی تھی گندان کرکٹ بیٹ ام پتہ نر آرم یہ آرم یت بنوت مے ام پتہ تریم یہ کپ یت من چائے چوان کپ ام پتہ ژوٗرِم شکل بنٲومٕژ مےٚ یہِ چھِ آی اَمہِ پَتہٕ چھِ پٲنٛژِم شکل یُس بَنٲوِتھ یہِ چھِ بُک ییٚتٮ۪تھ مےٚ بَنٲومٕژ اَتھ پٮ۪ٹھ لیکھِتھ چھِ کیٛاہ 1, 2, 3, 4, 5 چھِ اَتھ لیکھِتھ ٹاٹو گوبرے یہِ چھُ بُک ییٚتہِ کِتاب یَتھ پٮ۪ٹھ تُہۍ سبق پَران چھُ اَمہِ پَتہٕ چھِ بیٛاکھ شکل اَتھ بَنٲوِتھ یہِ چھِ آنٛٹ ییٚمِس أسۍ ریٚیہِ وَنان چھِ آنٛٹ اَمہِ پَتہٕ چھِ بیٛاکھ شکل اَکھ ییٚتہِ بَنٲوِتھ ٹاٹو گوبرو یہِ چھُ ایٚگ ٹھوٗل یُس تُہۍ کھٮ۪وان چھُ کۄکر چھِ ترٛاوان ایٚگ اَمہِ پَتہٕ چھِ یورٕ کَنۍ بیٛاکھ گرُپ شکلن ہُنٛد ٹاٹو بَچہٕ پٮ۪ٹھَے کَنۍ چھُو تُہۍ گۄڈٕ وٕچھان یہِ چھِ ییٚتہِ برٛٲر بَنٲومٕژ مےٚ ییٚمِس انگریٖزی پٲٹھۍ أسۍ وَنان چھِ کیٹ کیٹ أمِس پَتہٕ چھِ بیٛاکھ اَکھ شکل بَنٲوِتھ ییٚتہِ یہِ چھُو تُہۍ وٕچھان یہِ چھِ بال بال کِرکَٹ بال یا کانٛہہ بال یُس تُہۍ آسان چھُ ییٚمہِ سۭتۍ تُہۍ گِنٛدان چھُ ہُہ چھُ بیٹ یہِ چھُ ییٚتہِ بِلکُل بال أمِس پَتہٕ چھِ بیٛاکھ اَکھ شکل بَنٲوِتھ یہِ چھِ ییٚتہِ تُہۍ وٕچھان یہِ چھُ جانوَر ییٚمِس زَن انگریٖزی پٲٹھۍ بٲڈ چھِ وَنان یہِ چھِ بٲڈ أمِس پَتہٕ چھِ ییٚتہِ تُہۍ وٕچھان سُہ کھِلوُن یُس زَن گُڈی تُہۍ اَنان چھُ وانہٕ پٮ۪ٹھ ییٚمِس أسۍ وَنان چھِ انگریٖزی پٲٹھۍ ڈال یہِ چھِ ییٚتٮ۪تھ ڈال یہِ چھِ اَمہِ پَتہٕ گوٚبرِ بیٛاکھ شکل ییٚتہِ یہِ چھُ کنٛگوٗ مےٚ بَنومُت ییٚتہِ ییٚمِس زَن انگریٖزیَس منٛز أسۍ چھِ وَنان چھِ اَتھ کامب اَتھ چھِ أسۍ وَنان کامب اَمہِ پَتہٕ چھِ مےٚ ییٚتہِ بَنومُت بیٛاکھ شکل یہِ چھِ ییٚتہِ اَمبُر مےٚ بَنومُت یَتھ أسۍ انگریٖزی پٲٹھۍ وَنان چھِ ایٚپٕل یہِ چھِ ییٚتہِ ایٚپٕل اَمہِ پَتہٕ چھِ بیٛاکھ اَکھ شکل گُبرِو لاسٹَس پٮ۪ٹھ مےٚ ییٚتہِ بَنومُت یہِ چھِ مےٚ بَنومُت دَروازٕ یہِ چھِ دَروازٕ بَنومُت یہِ مےٚ ییٚتہِ اَتھ چھِ انگریٖزی پٲٹھۍ أسۍ وَنان ڈور انگریٖزی پٲٹھۍ چھِ أسۍ یَتھ وَنان ڈور ٹاٹو گوبرِ وۄنۍ کیٛاہ چھُ تۄہہِ کَرُن تۄہہِ چھُو وٕچھ رَلاوُن اے سۭتۍ کُس کُس وٲڈ چھِ یِمو منٛز بَنان اے فار کُس کُس یی بی فار کیٛاہ یی سی فار کیٛاہ یی ڈی فار کیٛاہ یی ای فار کیٛاہ یی اَکھ اَکھ چھُ مےٚ تھوٚمُت کینٛہہ تَہنٛدِ سہوٗلیت باپَتھ سَمجھنہٕ باپَتھ چھِ مےٚ کینٛہہ یورَے تھٲیمٕتۍ رَلٲیِتھ مِثال کہِ طور پَر اے فار آرم اے فار آرم یہِ چھُ مےٚ رَلومُت آرمہٕ سۭتۍ یِتھَے کٔنۍ چھُ مےٚ بی رَلومُت بی فار بٲڈ تۄہہِ چھُو وٕچھُن گُبرِ اے کَس کَس سۭتۍ رَلہِ بیٚیہِ اے سۭتۍ کُس کُس کٔمۍ کٔمۍ یِمو شکلن ہُنٛد ناو چھُ بَنان اے فار کَتھ کَتھ منٛز یی بیٚیہِ اَکھ چھُ مےٚ بَنومُت اے فار آرم یِتھَے کٔنۍ چھِ ییٚتہِ بی فار بٲڈ بیٚیہِ چھِ رَلان بٲڈٕ سۭتۍ بیٚیہِ چھُ وٕچھُن اَمہِ علاوٕ بیٚیہِ کَتھ کَتھ شکلہِ سۭتۍ رَلہِ ییٚتہِ یِمو منٛز بی تۄہہِ چھِ یِتھَے کٔنۍ رِکھ بَناوٕنۍ ییٚتہِ تہٕ پَتہٕ چھِ ہاوُن یہِ کَتھ شکلہِ سۭتۍ چھِ بیٚیہِ رَلان یِتھَے کٔنۍ چھِ مےٚ ییٚتہِ بَنومُت سی فار کامب سی سۭتۍ چھِ کامب أسۍ لیکھان کامب گوٚو کنٛگوٗ تہٕ ترٛےٚ چھِ مےٚ تِہنٛدِ خٲطرٕ تھٲیمٕتۍ تہٕ باقٕے کٔرِو تُہۍ پانَے ٹرٛاے اے کَتھ سۭتۍ رَلہِ بیٚیہِ بی کَتھ کَتھ سۭتۍ رَلہِ بیٚیہِ سی کَتھ کَتھ سۭتۍ چھِ رَلان ہورکٮ۪ن یا یورکٮ۪ن دۄنوَیو سایڈو چھُ وٕچھُن
اِتھَے کٔنۍ چھِ وٕچھُن ڈیٖیَس کُس کُس ڈی فار کیٛاہ کیٛاہ یی یِمو منٛز یا یِمو منٛز، تہٕ اِتھَے کٔنۍ چھِ وٕچھُن ای فار کیٛاہ یی یورٕ کَنہِ چو شکلو منٛز یا ای فار کیٛاہ یی یورٕ کَنہِ چھُ شکلو منٛز. ٹاٹھو بَچو، اُمید چھِم تُہۍ ہیٚکِو یِم کٔرِتھ. اگر تۄہہِ کینٛہہ مُشکِلات گژھِو، تُہۍ ہیٚکِو پنٕنہِ کِتابہِ ہُنٛد تہِ کِتاب کٔڑِتھ تہٕ تَتٮ۪تھ تہِ ہیٚکِو تُہۍ تَمیُک مَدَد نِتھ، تاکہِ تُہۍ ہیٚکِو یہِ کۄسچَن سالو کٔرِتھ. اَسلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتُہ.